آرام تہِ چھُ سَخ، سُہ دوستا ووستا چھُنہٕ اَتھِ یِوان کینٛہہ۔ بہٕ ژھانٛڈنے سُہ یُکنُے مارکیٹسٕے کُن ما آسہِ۔ ہو کیٛاہ چھُ کُس تام بِہِتھ؟ مےٚ باسان یِہوے چھُ، بہٕ گژھٕ أمۍ سٕے نِش۔ ہے دوسا، ٹھیٖک ہا؟ کیٛاہ سا ہے، ٹھیٖک؟ اَصٕل پٲٹھۍ چھُکھا؟ اَصٕل پٲٹھۍ۔ ہے، مےٚ ووتُکھ ژٕ ژھانٛڈان، وُمرا ووتمَے ژھانٛڈان۔ ہے، بیٚہہ پَتھر، وَنہٕ خٲرٕے چھا؟ ہے، کیٛاہ وَنَے ژےٚ، سَخ پریشٲنی ہا چھےٚ یار۔ کیٛاہ وَنہٕ، ژٕ کیٛاہ چھُکھ کھوژان؟ تَمٲکۍ سِگریٹا اَکھ چاناوتا۔ ہے، پاگل اِنسان، عوامَس تہِ چھُکھ یِژھ کَتھ کَران۔ ہے، کیٛازِ؟ ژےٚ چھےٚ پَے، شٹلَن تانۍ چھِ کَن آسان۔ شٹلَن تانۍ چھا کَن آسان؟ چھِ بٕڈٕ شۄنٛگِتھ، سۄ بوزِ، وُنہِ پھۄلہے گامَس۔ وۄنۍ چھا ضوٚرَتھٕے؟ ہے، اَہَن حظ۔ یِژھ کَتھ ہا گژھِ نہٕ کَرٕنۍ عوامَس تہِ، نہ بار دُبار کَرَکھ یِژھ کَتھ۔ وۄنۍ کیٛاہ کَرو تیٚلہِ؟ وۄنۍ کَر کٲم۔ ہاں۔ وۄنۍ ژٕ یَتھ گلی، ییٚمہِ گلی مٔنٛزۍ نیرو دۄشوَے، ہاں۔ وَلہٕ أسۍ کَرو اُکنُے کَتھ۔ ییٚتہِ چھِ 10 بوزان، وَلہٕ۔ پَکھ تیٚلہِ، پَکھ۔ وَتھ سا۔ پَکھ جلدی۔ یوکُن ہا بیٚہمو۔ یوکُن بیٚہمو۔ یا گۄڈٕ ہا دِمے بہٕ نظر، وٕچھان ما چھُ کانٛہہ۔ اَز کیٛاہ ژےٚ تھوٚوتھس بہٕ دَجہِ منٛز۔ ہتا کیٛاہ وَنَے، دُشمَن ہا چھِ پَتہٕ پَتہٕ آسان، اَسہِ ہا چھےٚ زیادٕ لاڑ آسان۔ ہے، اَہَن حظ۔ اَسہِ ہا چھِ پُلیٖس تہِ پَتَے، لُکھ تہِ پَتَے، یہِ ہا چھُ پٮ۪وان ژوٗرِ ژوٗرِ کَرُن یہِ کار۔ ہے، وۄنۍ کَرناو جلدی پَہمَتھ کیٛاہ۔ یا بِہِو پَتہٕ اَتھ کارَس نا گٔے نہٕ بامبر۔ مال ہا چھُ مےٚ اوٚنمُت۔ مال ہا؟ مگر یُس آرجِنل مال چھُ نا، سُہ چھُ مےٚ پَتھ تھوٚومُت۔ پَتھ ہا؟ آ، وۄنۍ چھُ مےٚ یہِ بیٛاکھ مال۔ اچھا۔ فی الحال دِمَے ژےٚ بہٕ اَمہِ منٛز اَکھ پیوٗنٛتاہ۔ مگر اَکھ چیٖز تھٲیزِ یاد۔ اگر ہا مَزٕ لوٚگُے نا، ٹھیٖک۔ تیٚلہِ ہا أنۍزِ پنٛنہِ عقلہِ پونٛسہٕ۔ ٹھیٖک۔ بیٚیہِ ییٖزِ وقتَس پٮ۪ٹھ برابر۔ ٹھیٖک۔ مےٚ نہ چھِی نہٕ مال رُکان کِہیٖنۍ۔ کِہیٖنۍ نہٕ۔ مےٚ چھِ مال مۄکلان جلدی۔ ہے، مہ ہےٚ ٹٮ۪نشن، پونٛسہٕ وونٛسہٕ ہا بَنان یار، پونٛسہٕ ہا چھِ کٲفی یار۔ ہے، رَٹہٕ لگا۔ پراپرٹی کٕنِتھ۔ ہے، رَٹہٕ لگا گۄڈٕ اَکھ داما بۄن کُنَتھ۔ پانَس آسے بہٕ کَمٕے کھٮ۪وان۔ مےٚ چھِی نہ زیادٕ کَماونَس کُن، بہٕ چھُسے زیادٕ، اَتھ چھُسے بہٕ پونٛسہٕ زینان کٲفی۔ یا ژےٚ کَتہِ لٲجِتھ ہوٗنۍ چہِ کرٛاے، ہا؟ ژےٚ چھےٚ یا پَتہ؟ وَنہٕ۔ مےٚ باسان، یہِ چھُ دُنیا افریقہ۔ ہے، ژےٚ باسی وٕنۍ، ژےٚ باسی وٕنۍ دَرٕ، باسی ژےٚ وٕنۍ کۄل، ژےٚ کیٛاہ وٕنۍ کیٛاہ باسی وٕنۍ ژےٚ؟ ہے، ژٕ کُس ہے؟ کُس چھُکھ ہے؟ ہے، دَکہٕ ما دِیا، خۄدیا؟ ہے، مےٚ آو خۄدیا۔ ہے، وۄنۍ ہا کٔرۍزِ کٲم اَکھ۔ ہاں۔ وۄنۍ ہا دِزِ یورٕ نفری وٕچھِتھ۔ ہے، مہ ہےٚ ٹٮ۪نشن، نفری ہا بَلاے۔ اگر ژٕ اَکھ نفر اَنہٕ ہا نا پننہِ ذِمہٕ وٲری پٮ۪ٹھ، ہاں۔ ژےٚ گوٚوُے بھاے میانہِ اَکہِ لَٹہِ مال فری۔ ہے، اَہَن، پَتہ چھِ سہلٕے یار۔ ژٕ کَرناوَتھ بہٕ عٲش، مگر ژےٚ چھِی لونٛڈ اَنٕنۍ رٔٹِتھ۔ ہاں۔ بَس، سٲری کَرناوہوکھ أسۍ نَشہٕ۔ بہٕ تہِ زینہٕ رۄپیہِ 10۔ مکان اَلَے، او، یہِ چھُ 1200 پوہر یہِ مکان، وٕچھ۔ ہے، ژےٚ گۄڈٕنِکٮ۪ن دۄہَن اوس مےٚ تہِ باسان 1200 پوہر۔ وٕنکٮ۪س ہا باسان مےٚ 1200 پوہر اَکھ پوہر۔ ہے، یہِ کیٛاہ دٔریاو، ییٚتہِ دٔریاو؟ ہے، ییٚمہِ سۭتۍ ہا کھوٚتُے تہِ برابر، ہے، کیٛاہ چھُکھ دِوان، ہے؟ یا مال ہا واتہِ پگہٕے پٮ۪ٹھ زبردست۔ ہے، مےٚ آز ہا ٲسٕے ژےٚ ٹراے چلان۔ وۄنۍ کر ژٕ کٲم۔ وۄنۍ حظ چھِ مےٚ کمٕے رژھ ییٚمہِ منٛز موٗجوٗد۔ اچھا۔ ہاں، رَٹہٕ ژٕ یہِ۔ ژٕ کر کٲم، ژٕ نِباو وٕنکٮ۪س أتھۍ پٮ۪ٹھ۔ ٹھیٖک۔ مےٚ ٲسۍ نَے نفری پیاران۔ اگر تِمن مالس گوٚو نا دھوکہٕ، تِم کرن مےٚ کھَش برابر۔ تِمن چھےٚ وٕنکٮ۪س زندگی یِہوٚے۔ ہے، بہٕ نیرے، ہاں؟ مےٚ دِسا وۄنۍ ژٕ چاے کپا اکھ سوزُن۔ بہٕ نیرے، ہاں؟ اَدٕ، اَدٕ، اَدٕ۔ نہ، وۄنۍ ٹرٛنچس وینچس گژھکھ کٲنٛسہِ۔ ہے، نیر یہِ بے شرابی ہے بوتل۔ عقل کیٛاہ گوٚمُت بونہِ تَل پھٔسِتھ؟ ہے، کیٛاہ عقلا پھٔسِتھ چھُکھا گوٚمُت؟ وَلہ بہٕ کَڑٕ۔ ہے، بَلاے چھُس نہٕ پھٔسِتھ گوٚمُت، ہے، ژٕ ما پاگل، ہے۔ ہے، عقلا، ہے، ژےٚ چھُیا خٲرٕے؟ ژٕ کیٛاہ تام ڈٔلمٕتِس حِسابَس منٛز چھُکھ۔ کُس چھُ ڈوٚلمُت یار؟ بہٕ ہا چھُس وٕنکٮ۪س فایِو سٹار ہوٹلَس منٛز بِہِتھ یار۔ ہے، کانٛہہ تہِ واتہِ وُنۍ یار، کیٛاہ چھُکھ ژٕ وَنان مےٚ؟ ہے، ژےٚ کیٛاہ دٔلیٖل چھے؟ ژٕ چھُکھ ٹھیٖک چھُکھٕ ژٕ؟ کٲنٛسہِ ما ووٚنُے کینٛہہ؟ ہمیں لوٹ لیا ان حسن والوں نے۔ ہے، عقلا، وَنہٕ خٲرٕے چھیا ژےٚ؟ ہے، وَنہٕ۔ چھُ خٲرٕے، ژٕ کر تہٕ اکھ چیٖز کٲم، تَلہٕ ژٕ کھےٚ ییٚمہِ منٛز اوٚڑ پیوٗنٛت اَتھ۔ یہِ کیٛاہ چھُ؟ ہے، کھیوٚو ژٕ یہِ، یہِ چھُ تیُتھ چیٖز ییٚمہِ سۭتۍ پریشٲنی وریشٲنی چھےٚ نِل گژھان یار، ہے، نِل بہٕ نا کھٮ۪مَے نہٕ، ہے نا، ہے، بہٕ نا کھٮ۪مَے نہٕ۔ ہے، کھیوٚو ژٕ یار میٲنِس بروسَس پٮ۪ٹھ۔ اچھا، ژٕ وَن مےٚ کَتھ، یہِ مکان کٔژ پور چھُے ژےٚ باسان؟ ہے، یہِ چھُ مےٚ باسان زٕ پوہر، ییٚتہِ چھُ زٕ پوہر، ژٕ کیٛاہ وَنان؟ ژٕ ما کھوٗژمُت، یہِ چھُ 30 پوہر مکان یار، کیٛاہ چھُکھ وَنان؟ ژےٚ کَپٲرۍ چھُے باسان 30 پوہر؟ ہے، میٛانیو أچھو وٕچھ، یہِ چھُ 30 پوہر مکان یار۔ تَلہٕ ژٕ کھےٚ أڑ رَژھ، پَتہٕ باسی ژےٚ یہِ 50 پوہر، رَٹ کھےٚ ژٕ أڑ۔ ہے، نہ، کینٛہہ گژھِ اَمہِ سۭتۍ۔ ہے، ژےٚ نا گژھی نہٕ کینٛہہ، بہٕ چھُس ییٚتہِ، ہے، بہٕ چھُس ییٚتہِ، ہے، بہٕ چھُس ییٚتہِ، مہ ہےٚ ٹٮ۪نشَن۔ ہمیں تو لوٹ لیا ان حسن والوں نے۔ اے، مےٚ گوٚو کَلسٕے خبر کیٛاہ ہو۔ کِہیٖنۍ گژھِ نہٕ، مہ ہےٚ ٹٮ۪نشَن، روز بِنداس یار، مہ ہےٚ ٹٮ۪نشَن۔ یہِ کیٛاہ اوس؟ ہتا؟ ڈابر آن ڈرگس۔ آ، بہٕ حظ چھُس نَژان۔ ہیو۔ ہوٚتہِ یا۔ یا، بہٕ حظ چھُس نَژان، یا۔ أمۍ راج بنٛگٕرۍ دیُت زبردست دوا، أمِس کھوٚت یار، نفر گوٚو تیار یار۔ یا وۄتھٕ۔ نیرکھا؟ یا وۄتھٕ، بہٕ نیرے۔ ہے، ژٕ ہا چھُکھ نَژان، ہے، نَژان ہا چھُکھ۔ وۄتھ تھوٚد، وۄتھ، وۄتھ تھوٚد یار، وۄتھ تھوٚد، وۄتھ، ہے، پیٹھ ما کھَس، ہے، وۄتھ۔ اچھا۔ ہے، بہٕ حظ چھُس نَژان، ہے، ژےٚ کیٛاہ دوا دیُتُتھ، یا؟ یہِ چھُ دوا یِہوٚے۔ یا، یہِ چھُ کیٛاہ تام، ہے، پہلے چھِ ییٚتہِ، یا۔ ہے، ژٕ ہا چھُکھ پاگل۔ ہے، یہِ چھُ پہاڑ، یا، یَپٲرۍ پَکھ، یا، اَپٲرۍ ما گژھ، یا۔ ہے، یَپٲرۍ حظ چھِ دٔریاو، ہے، اَپٲرۍ کوٚت گژھو؟ یَپٲرۍ حظ چھُ بوٚڑ دٔریاو۔ تَلہ، تَلہ، اَپٲری وَسو۔ ہے، نہ، ہے، بَس، ہے، ہے، کوٗتاہ۔